کرو conventional source of energy. Conventional source of energy start, conventional source of energy. دوٚیمٮ۪ن صوٗرتن منٛز کرو أسۍ exhaustible source of energy start, non-renewable یتھ أسۍ ونان، non-renewable resource of energy. چھا ٹھیٖک؟ اتھ منٛز کرو أسۍ سٹارٹ آز فاسل فیولز۔ کانوینشنل ووٚن مےٚ، یُس وایڈلی گژھِ یوٗز، ییٚلہِ زیادٕ گژھِ استعمال، یہِ گژھِ ایگزاسٹ، توے پیوس ناو ایگزاسٹیبل سورس آف انرجی۔ یہِ چھُ نان رِنیویبل، یہِ چھُنہٕ واپس رِنیو گژھان کِہیٖنۍ، یہِ چھُنہٕ واپس رِسایکل گژھان کِہیٖنۍ۔ اتھ منٛز تُلو أسۍ، اَسہِ چھِ سورس آف انرجی صرف اَمیُک سورس پَرٕنۍ۔ آز پَرو أسۍ فاسل فیولز۔ آز پَرو أسۍ فاسل فیولز۔ فیول آسِوٕ تۄہہِ پَتہٕے، فیولز کَتھ ٲسۍ وَنان؟ کانٛہہ تہِ سبسٹنس یۄس بٔرن گژھِ ٹُو پروڈیوٗس ہیٖٹ انرجی، یۄس بٔرن گژھِ، کَرِ produce heat energy, that is called a fuel. اَمہِ پَتہٕ آو دوٚیِم فاسل، اَمہِ پَتہٕ روٗد دوٚیِم فاسل۔ فاسل گوٚو یُس أسۍ ڈگ آوُٹ کَرو فرٛام أرتھ، یُس أسۍ زٔمیٖن تَل کَڑو۔ گوٚو فاسل یُس زٔمیٖن تَل أسۍ کَڑو، مگر یہِ گوٚژھ دَزُن۔ یِم کیٛاہ چھِ ایکچُولی آسان؟ یِم چھِ pre historic plants and animals آسان۔ پرٛی ہِسٹورِک، یعنی سِوِلایزیشن برونٛٹھ، رایٹِنگ برونٛٹھ، یِم پلانٹس اینڈ اینِملز بُریٖڈ گژھان inside the earth millions of years ago by some natural processes. گوٚو، یِم چھِ ایکچُولی فاسل فیولز آسان remains of prehistoric plants and animals which got buried. یِم چھِ دفناونہٕ یِوان inside the earth millions of years ago due to some natural processes. چھا ٹھیٖک؟ اگر نہٕ فِکرِ توٚر، وۄنۍ یِتھ پٲٹھۍ تارو فِکرِ۔ Millions of years ago, millions, condition چھِ مِلیَنز، یِم plants and animals, plants and animals, یِم چھِ گژھان die by some natural processes. Natural کانٛہہ پروسیس چھُ گژھان، أرتھ کویِک چھُ یِوان، فلڈ چھُ یِوان، یا بدل کانٛہہ نیچرل پروسیس چھُ گژھان، ییٚلہِ یِم ڈاے چھِ گژھان، یِم چھِ بُریٖڈ گژھان inside the earth, under the surface of earth, inside the earth, buried گژھان inside the earth, under the surface of earth. چھا ٹھیٖک؟ یِمن کیٛاہ چھُ گژھان؟ یِمن چھِ ایکچُولی بیکٹیٖریا وۄتھان۔ یِم چھِ فرسٹ آف چھِ یِم گژھان out of reach of oxygen, out of reach of oxygen. Oxygen supply چھِ یِمن کٹ گژھان۔ ییٚلہِ یِمن آکسیجن سپلاے کٹ چھِ گژھان، اَمہِ پتہٕ چھِ یِمن بیکٹیٖریا وۄتھان۔ گوٚو دوٚیمٮ۪ن صوٗرتن منٛز وَنو anaerobic bacteria in the absence of oxygen. یِمن چھُ گژھان rise with passage of time, with due time, rise گژھان پریشر، بیٚیہِ چھُ گژھان رایز اِن ٹیمپریچر یِمن گژھان، یِم چھِ آٹومیٹِک گژھان کنوٲرٹ اِنٹُو، بیٚیہِ چھُ یِمن پٮ۪ٹھ اکھ سیڈِمٮ۪نٛٹ اکھ بیٚہان، مڈُک یا سینڈُک، یِم چھِ گژھان convert into the fossil fuels. گوٚو تَمہِ مطلب millions of years ago these plants and animals، تِم چھِ ڈاے گژھان باے نیچرل پروسیس۔ چھا ٹھیٖک؟ تِمن چھُ کور کھسان by sediments of sand and mud. توٚرا فِکرِ؟ یِم چھِ out of reach of oxygen روزان، آکسیجن سپلاے چھِ یِمن کٹ گژھان، بیکٹیریل ایکشن چھِ یِمن گژھان، یِمن چھُ رایز گژھان ٹیمپریچر، یِمن چھُ رایز گژھان پریشر۔ ییٚلہِ millions and millions and millions years گژھان ٹُگیدر، یِم چھِ گژھان convert into the fossil fuels. مگر ییٚلہِ أسۍ اَتھ وۄنۍ سَنو اَتھ پروسیس سٲرسٕے، sun is the ultimate source. Sun is ultimate source of this fossil fuel. Ultimate source. Ultimate source of this fossil fuel یا ultimate source of energy. وۄنۍ دَپہِ کانٛہہ کِتھ پٲٹھۍ؟ مےٚ ووٚن یِم چھِ پلانٹس اینڈ اینِملز گژھان ڈاے۔ گوٚو اگر أسۍ وٕچھو پلانٹ چھِ استعمال کران سن لایٹ، پلانٹ چھِ استعمال کران سن لایٹ کمہِ وِزِ؟ During photosynthesis. During photosynthesis. کیٛازِ وِدآوُٹ سن لایٹ چھَنہٕ کُلٮ۪ن گژھٲنی فوٹوسِنتھسِس۔ تَمہِ فوٹوسِنتھسِس، تَمہِ لایٹہِ کہِ بدولت ییٚلہِ سن لایٹ آسہِ، اَدٕ چھُ گژھان یِمن کُلٮ۪ن أنٛدرٕ یہِ C6H12O6 یا O2 کہِ یَتھ وَنان کاربن، اکھ کاربن کمپاوُنٛڈ چھُ یِمن أنٛدرٕ گژھان تیار، گلوکوز۔ گوٚو یہِ چھُ because of کہِ سن لایٹ چھےٚ، اَدٕ چھِ یِمن فوٹوسِنتھسِس گژھان۔ گوٚو پلانٹ چھُ گرو گژھان، پلانٹ چھِ انرجی کران receive, it is because of sunlight یۄس یِم رسیٖو چھِ کران۔ گوٚو سنٕچ یۄس یہِ انرجی، یہِ چھِ یِمن پلانٹن منٛز سٹور گژھان۔ پلانٹن منٛز چھِ یہِ سنٕز انرجی سٹور گژھان۔ یِمنٕے پلانٹن چھِ پتہٕ اینِملز کھٮ۪وان۔ گوٚو یہِ اینرجی چھِ فرام سن فسٹ گژھان سٹور اِنٹو پلانٹن منٛز، پتہٕ چھِ یِہوٚے سنٕز اینرجی سٹور ہاوُس بنان گۄڈٕ پلانٹ، پتہٕ چھُ یِہوٚے اینرجی ییٚلہِ اینِملز فیٖڈ چھِ کران پلانٹن، یِہوٚے اینرجی چھِ پتہٕ گژھان پاس آن، بنان چھِ اینِمل سٹور ہاوُس۔ مےٚ ووٚنو وُنۍ تہِ، پلانٹس اینڈ اینِملز چھِ ڈاے گژھان۔ گوٚو تَمہِ مطلب یُس یہِ پلانٹ اینڈ اینِمل، ییٚمِس یہِ فاسل فیول بَنہِ، تٔمِس چھُ ایکچُولی سورس آف آسان سن لایٹ۔ تَوَے چھُ یُس زَن سن، it is an ultimate source of fossil fuels۔ گوٚو اگر نہٕ سن لایٹ آسہِ، پلانٹس آسن نہٕ کِہیٖنۍ، ییٚلہِ نہٕ پلانٹس آسن، اینِملز آسن نہٕ کِہیٖنۍ، ییٚلہِ نہٕ پلانٹس اینڈ اینِملز آسن نہٕ کِہیٖنۍ، ڈاے گژھِ نہٕ کِہیٖنۍ، ییٚلہِ نہٕ ڈاے گژھِ کِہیٖنۍ، فاسل فیولز بنن نہٕ ٹوٹل کِہیٖنۍ۔ گوٚو یہِ چھُ الٹِمیٹ سورس آف اینرجی اَمیُک۔ اَتھ منٛز چھُ وۄنۍ تۄہہِ فاسل فیولس منٛز، یوٗتاہ یِمو سیلبسس منٛز چھُ تھوٚومُت، اکھ چھُ یِمو تھوٚومُت کول۔ اَمہِ چہِ ایگزامپل وَنہٕ بہٕ، یُس زَن فاسل فیول اکھ گوٚو کول، دوٚیِم گوٚو پیٹرولیم۔ دوٚیِم گوٚو پیٹرولیم، چھُ دۄشوے complex mixture of carbon compounds. Carbon compounds, complex mixture of carbon compounds۔ اَتھ منٛز کیٛاہ چھُ آسان؟ اَتھ منٛز چھُ آسان کاربن، اَتھ منٛز چھُ ہائیڈروجن آسان، اَتھ منٛز چھُ نائٹروجن آسان، بیٚیہِ چھُ small traces of nitrogen and sulphur آسان۔ توٚرا فِکرِ؟ گوٚو یہِ چھُ complex mixture of carbon compounds۔ بنان کمن چھُ یہِ کول؟ تۄہہِ حظ کمن چھُ بنان؟ یِم پلانٹس اینڈ ٹریٖز آسان، واریاہ بٔڑۍ کُلۍ۔ تھاو سا یاد، plants and trees, big plants and trees۔ یِمن کیٛاہ چھُ گژھان؟ یِمن چھِ یِہوٚے نیچرل پروسیس گژھان۔ یِم چھِ باے نیچرل پروسیس ڈاے گژھان۔ یِم چھِ بُریٖڈ گژھان۔ یِمن چھُ پٮ۪ٹھٕ sediments of mud and sand کھسان۔ یِم چھِ away from oxygen supply, oxygen supply نِش چھِ روزان ایوے۔ توٚرا فِکرِ؟ گوٚو کٹ آف چھِ یِمن آکسیجن سپلاے گژھان۔ یِمن چھِ بیکٹیریل ایکشن أنٛدرٕ گژھان۔ یۄس یِمن بیکٹیریل ایکشن أنٛدرٕ گژھان، یِم چھِ کنوٲرٹ ییٚلہِ واریاہس کالس، یِمن چھُ rise in temperature and pressure گژھان۔ ییٚلہِ یِم واریاہس کالس چھِ روزان، یِم چھِ آٹومیٹک گژھان کنوٲرٹ اِنٹو کتھ منٛز؟ کولہٕ ژِنٮ۪ن منٛز۔ یہِ چھُ وۄنۍ ڈِپینڈنٹ، کولن منٛز گژھان، یہِ چھُ ڈِپینڈنٹ وۄنۍ کۄس کولہٕ ژِنۍ بنہِ۔ یوٗتاہ زیادٕ وقتس یِم وۄنۍ زٔمیٖنس تل روزن، تیوٗتاہ بنہِ بیسٹ کوالٹی آف کول۔ کیٛازِ یُس یِمن بیکٹیریل ایکشن چھُ، بیکٹیریا کیٛاہ چھُ اتھ کران؟ بیکٹیریا چھُ کوٗشِش اتھ کران کاربن کمپاؤنڈُک ایماؤنٹ گوٚژھ انکریز گژھُن۔ اتھ چھِ ونان کاربونیزیشن۔ کاربونیزیشن۔ تُہۍ چھا یاد، یہِ کیٛاہ چھُ کران؟ یہِ چھُ سِکیوٗز آوُٹ کران۔ کیٛاہ چھُ کران؟ یہِ چھُ ہائیڈروجن کڑان اتھ نٮ۪بر، یہِ چھُ آکسیجن کڑان اتھ نٮ۪بر۔ اگر اتھ بدل کانٛہہ وولٹایل سبسٹنس آسہِ، سُہ چھُ اتھ نٮ۪برٕے کڑان۔ اگر بدل کانٛہہ ریزِڈیول سبسٹنس آسہِ، سُہ چھُ اتھ نٮ۪بر کڑان، یا بدل کانٛہہ ٹریسز۔ یہِ چھُ کوٗشِش کران اتھ منٛز گوٚژھ زیادٕ روزُن کاربن کنٹینٹٕے۔ That is called a carbonization۔ وۄنۍ چھُ مسلہٕ، وۄنۍ کۭتِس کالس روزِ یہِ زٔمیٖنس تل؟ یُس اَسہِ یہِ پلانٹ گوٚو ڈاے، یہِ روٗد بُریٖڈ گوٚو اِنسایڈ the أرتھ، اَمِچ کوالٹی کِژھ بَنہِ؟ It depends upon the time. It depends upon the time. اگر أسۍ وٕچھو، اگر کمسٕے کالس یہِ روٗد، کمسٕے کالس تہِ مطلب گوٚو تیٚلہِ تہِ واریاہ ؤری، ساسن تہٕ لچھن منٛز ؤری۔ کمٕے کال گوٚو نہٕ، کالہٕ گوٚو کُل زٔمیٖنس تل تہٕ صُبحس کھنوس نہ۔ اگر بالکل کم ٹایمس تل یہِ روٗد اتھ زٔمیٖنس منٛز، تیٚلہِ چھا کوالٹی بنان؟ That is called peat. یہِ چھا ٹھیٖک؟ پیٖٹ، اتھ چھُ 27% کاربن آسان۔ گوٚو یہِ چھُ واریاہ پُور کوالٹی امِچ روزان۔ وۄنۍ اگر أسۍ یہِ پیٖٹ زالون تہِ، یہِ دزِ اصل پٲٹھۍ، مگر یہِ چھُ سموگ کران، یہِ چھُ پولیوشن کران۔ یِتھے پٲٹھۍ چھِ بیٛاکھ اتھ، اگر امہِ کھۄتہٕ تھوڑا روٗد زیادس ٹایمس، تیٚلہِ گژھِ زیادٕ کاربونیزیشن، تیٚلہِ چھُ گژھان 28 ٹُو 30% اتھ کاربن أنٛدرٕ کنٹینٹ جمع۔ مگر یہِ تہِ چھُ پُور کوالٹی۔ یہِ تہِ چھُ کران سموگ پروڈیوس۔ اگر امہِ کھۄتہٕ زیادس وقتس اسہِ وۄنۍ یہِ زٔمیٖنس تل تھوٚو، تیٚلہِ چھُ بیٛاکھ بدل اکھ کوالٹی گژھان تیار، بِٹُمِنس۔ چھُ سا یاد؟ اتھ منٛز اگر أسۍ وٕچھو کاربنزیشن، کاربن کنٹینٹس کوٗتاہ چھُ روزان؟ 78 ٹُو 84%۔ یہِ چھُ کُنہِ حدس تام گُڈ گژھان، بیسٹ چھُنہٕ گژھان کینٛہہ۔ یعنی ییٖتِس کالس، اگر امہِ کھۄتہٕ زیادس کالس، زیادٕ ٹایمس روٗد یہِ، تیٚلہِ چھِ ساروی کھۄتہٕ بیسٹ کوالٹی گژھان تیار۔ سُہ گوٚو اینتھراسایٹ۔ اینتھراسایٹ، اتھ منٛز چھُ آسان 94 ٹُو 98% کاربن۔ یہِ چھِ ساروی کھۄتہٕ بیسٹ کوالٹی۔ گوٚو اتٮ۪تھ توٚر اَسہِ اکھ چیٖز اکھ فِکرِ۔ کیٛاہ توٚر اَسہِ فِکرِ؟ کوالٹی چھِ ڈِپینڈنٹ اتھ کۭتِس کالس کاربنایزیشن گژھِ، یہِ کۭتِس کالس روزِ زٔمیٖنس تل، ایکشن آف بیکٹیریا کۭتِس کالس روزِ۔ یوٗتاہ اتھ ایکسس ٹایم، یوٗتاہ اتھ ایکسٹرا ٹایم روزِ، یوٗتاہ یہِ زٔمیٖنس تل زیادس وقتس روزِ، تیٚلہِ چھِ ساروی کھۄتہٕ بیسٹ کوالٹی بنان۔ أکیٛاہ یہِ اگر بہٕ وٕچھٕ، یہِ چھُ آلموسٹ، یہِ چھُ نو سموگ کران پروڈیوس۔ سا نو سموک کران پروڈیوس۔ یہِ تہِ چھُ اصل، مگر یِم چھِ اند ہٮ۪تھ زیادٕ کران، یِم چھِ پور کوالٹیٖز، یِم چھِ سموک کران پروڈیوس۔ دوٚیمٮ۪ن صوٗرتن منٛز ونو أسۍ، یِم چھِ اینوارانمنٹل پولیوشن تہِ کران۔ یِم چھِ اینوارانمنٹل پولیوشن تہِ کران۔ یہِ گوٚو اکھ حصہٕ۔ امہِ پتہٕ گوٚو دوٚیِم حصہٕ تھاوُن تۄہہِ یاد۔ چھا ٹھیٖک؟ اگر بہٕ یہِ کول وٕچھن، اگر بہٕ اتھ ڈسٹرکٹِو ڈسٹلیشن کرٕ، اتھ چھِ أسۍ ڈسٹرکٹِو ڈسٹلیشن کران، ڈسٹرکٹِو ڈسٹلیشن۔ ڈسٹرکٹِو ڈسٹلیشن گوٚو heating in the absence of oxygen۔ ییٚلہِ بہٕ ہیٖٹ اپ چھُن کران in the absence of oxygen، یہِ چھُ ساروی کھۄتہٕ بیسٹ کوالٹی گژھان تیار، سُہ گوٚو کوک۔ سُہ گوٚو کوک۔ کوک چھُ best quality as compared to the coal۔ یہِ چھُ آلموسٹ 0% سموک کران پروڈیوس، آلموسٹ 0% سموک کران پروڈیوس۔ وۄنۍ اگر أسۍ وٕچھو، اَسہِ کَتھ آسہِ لگان یہِ، کول ٲسِن یا کوک ٲسِن، یہِ گوٚو کول یا یہِ گوٚو کوک۔ کیٛازِ مےٚ کٔر اَتھ کاربنایزیشن، کاربن کمپاؤنڈ کوٚر مےٚ اَتھ أنٛدرٕ، مےٚ بنوو صرف أنٛدرٕ اَتھ کاربن۔ کیٛازِ یُس اَتھ بیکٹیریل ایکشن أنٛدرٕ کوٚر، تٔمۍ کوٚر squeeze out residue volatile substance۔ یہِ گوٚو کول یا کوک ییٚلہِ أسۍ یہِ زالان چھِ۔ تو سا کول، أسۍ چھِ کولٕے ٹاپک، ییٚلہِ أسۍ یہِ زالان چھِ in the presence of oxygen، یہِ گٔے کمبشن ریئیکشن۔ چھا ٹھیٖک؟ کاربن ڈاے آکسائیڈ چھُ گژھان پروڈیوس، بیٚیہِ چھِ ہیٖٹ گژھان پروڈیوس، گوٚو ایکزوتھرمک ریئیکشن۔ یِہوٚے ہیٖٹ کمہِ مقصد خٲطرٕ چھِ پتہٕ، سُے چھُ اَتھ مقصد، سون کول زٔمیٖن تل پروڈیوس کرُن، زٔمیٖن تل ایچیو کرُن۔ پتہٕ اگر امیُک مقصد وٕچھو، أسۍ کمہِ خٲطرٕ ٲسۍ کران؟ ییٚلہِ أسۍ یہِ زالان چھِ، اتھ چھُ ہیٖٹ گژھان، large amount of heat produce۔ سۄ ہیٖٹ کتھ چھِ اَسہِ لگان؟ گۄڈٕنیُک اکھ گٔے تھرمل الیکٹرسٹی چھِ أسۍ تَمے سۭتۍ کران produce. Thermal electricity, thermal electricity, therm گوٚو ہیٖٹ، الیکٹرسٹی گوٚو ہیٖٹہِ سۭتۍ چھِ أسۍ الیکٹرسٹی کران پروڈیوس۔ وۄنۍ دَپہِ کانٛہہ کِتھ پٲٹھۍ؟ أسۍ چھِ ایکچُولی آبَس اَنان گرٛٮ۪کھ اَمی کولہٕ ژِنیو سۭتۍ۔ اَمہِ کولہٕ سۭتۍ چھِ أسۍ ایکچُولی آبَس اَنان گرٛٮ۪کھ۔ ییٚلہِ تَتھ گرٛٮ۪کھ یِوان چھُ، تَتھ یُس سٹیٖم گژھان چھُ پروڈیوس، سُہ چھُ ٹربائن چلاوان۔ ٹربائنہِ سۭتۍ چھُ جنریٹر چلان، تَمہِ سۭتۍ چھِ الیکٹرسٹی گژھان پروڈیوس۔ بیٚیہِ چھُ بوٚڑ بار اکھ چیٖز، یہِ ہیٖٹ کَتھ چھِ اَسہِ لگان؟ یہِ چھِ انڈسٹریل پرپز اَسہِ لگان۔ واریاہ انڈسٹری چھُ کول کران استعمال۔ مقصد چھُ آسان کہِ لارج ہیٖٹ چھُ گژھان پروڈیوس فار آیرن انڈسٹری چھِ، سٹیٖل انڈسٹری چھِ، تِم انڈسٹری چھِ کران استعمال۔ یا تھٲرڈ استعمال اگر أسۍ وٕچھو، even we can use it for domestic purpose۔ Domestic purpose تہِ اگر أسۍ استعمال کرو، تَمہِ خٲطرٕ تہِ چھِ أسۍ استعمال کران۔ اتھ برعکس اگر أسۍ وۄنۍ اتھ کول کرو پروڈیوس، یتھ تہِ چھِ واریاہ یوٗزز۔ پٔرٹِکیوٗلر یوٗز چھُ یتھ انڈسٹریل پرپز، بیٚیہِ چھُ زیادٕ انڈسٹریزن منٛز یِوان استعمال ایز ریڈیوسنگ ایجنٹ۔ یہِ چھُ ریڈیوسنگ ایجنٹ۔ یِمن میٹل آسہِ سپریٹ آسان کرٕنۍ فرام their, تۄہہِ فِکرِ، ییٚلہِ أسۍ تِم سپریٹ چھِ کران، یہِ چھِ أسۍ استعمال کران as reducing agent. Extraction of metals ییٚلہِ أسۍ کران چھِ تِمو منرلو نِش، یِمن نِش چھِ تِم اوبٹین أسۍ کران زٔمیٖن تل، تِمن چھُ پٮ۪وان ریڈیوسنگ ایجنٹ اَسہِ استعمال کرُن تَتھ تہِ کوکُے۔ یہِ چھُ اصل پٲٹھۍ تِم سپریشن کران۔ This was all about the coal, the first fossil fuel.